فِکرِ۔ ییٚتہِ چھُ دُنیا چھُ فنٲیی، یہِ چھُ ٲخٕرس پٮ۪ٹھ ترٛاوُن اِنسانس، چاہے سُہ کانٛہہ جاندار آسہِ، خۄدایہِ سُنٛد حُکُم چھُ، کُلُّ نفسٍ ذائقۃ الموت۔ مگر کتھ چھِ اکھ چیٖز، بے حٮ۪س گژھِ نہٕ اِنسان آسُن کینٛہہ۔ حٮ۪س چھُ یہِ کتھ، پانے ووت نہٕ کانٛہہ کُنہِ تہِ جایہِ، یوٚتَتھ تام نہٕ بہٕ چھُس ذِکرو، بہٕ چھُس فِکرو، بہٕ چھُس پیٖر، بہٕ چھُس زُہد و ریاضت، چھی نہٕ تدبیٖر۔ یوٚتَتھ تام نہٕ وَتھ ہاوَن وول آسٮ۪س، ٲخٕر چھُ ییٚمہِ دُنیا منٛز اِنسانَس نیرُن۔ مگر ییٚتہِ تہِ اگر نیرُن آسٮ۪س، تیٚلہِ گژھِ کینٛہہ ہٮ۪تھ، کینٛہہ ہٮ۪تھ گژھِ ییٚتہِ تہِ نیرُن۔ باقٕے گٔے یہِ کَتھ، اگر زَن خٲلی اَتھو آو تہٕ خٲلی اَتھو درٛاو، تٔمۍ سُنٛد یُن یا نہ یُن، سُہ چھُ ہِشی کَتھا، تَتھ چھُنہٕ اعتبار کِہیٖنۍ۔ لہذا چھِ اَکھ چیٖز یہِ کَتھ، پرٛٮ۪تھ کانٛہہ اِنسان گژھِ وَتھ سَرُن اَصلٕچ۔ یِم چھِ زٕ کَتھٕ، یا چھِ کَتھ تہٕ نَتہٕ چھِ وَتھ۔ کَتھِ سۭتی چھِ وَتھ لَبان۔ ییٚلہِ نہٕ کَتھ وَنَن وول اوسُس کینٛہہ، کَتھ سَمجھاوَن وول اوسُس کینٛہہ، وَتھ کَتہِ لَبہِ؟ لہذا چھُ یہِ کَتھ، یہِ چھُ ضروٗری اَتھ حِساب، کَتھ تہِ گژھٮ۪س آسٕنۍ صحیح تہٕ وَتھ تہِ گژھٮ۪س آسٕنۍ۔ کَتھ کَرو أسۍ؟ أسۍ وٕچھو قرآنِ مجیٖد چھُ کیٛاہ، سُہ تہِ چھُ کَتھٕے۔ أسۍ وٕچھو حدیٖث تہٕ سُہ تہِ چھُ کَتھٕے۔ أسۍ وٕچھو پیٖر کیٛاہ وَنہِ طٲلبَس، سُہ تہِ چھُ کَتھٕے۔ أسۍ وٕچھو اولیاء اللہ آے وَنان دیٖنَس مُتعلِق یا کُنہِ مُتعلِق، سُہ کیٛاہ اوس؟ سُہ تہِ ٲس کَتھٕے۔ لہذا کَتھِ سۭتی چھُ، کَتھے سۭتۍ گنان سوئے خۄدا راے، کَتھٕے یَتھ انبیاء تہٕ اولیاء آے۔ لہذا چھِ کَتھٕے بٔڑ بارٕ چیٖز، کَتھ گژھِ روزٕنۍ موجوٗد اِنسانَس، بیٚیہِ گژھِ کَتھَن اَندَر تہِ چھِ، کَتھَن اَندَر کَتھا افسانہٕ ٲسی، ژےٚ شک ٲسی، یُتھ شک دان ٲسی۔ کَتھ تہِ گٔے سُے، یَتھ منٛز کانٛہہ معنی مطلب آسہِ۔ کَتھ ہیٚکہِ نہٕ توٚتَتھ تام سنگیٖن بٔنِتھ کینٛہہ، اَصٕل بٔنِتھ کینٛہہ، یوٚتَتھ تام نہٕ رہبر آسٮ۪س۔ رہبر سٕنٛزٕے کَتھ چھِ مُستقل تہٕ اَصٕل آسان۔ باقٕے گٔے یہِ کَتھ، یُس عام کَتھٕ، یِم گٔے الگ دٔلیٖل، سۄ کَتھ چھِ الگ دٔلیٖل۔ تہٕ تَمہِ موٗجوٗب چھُ خۄدایَس گژھِ منٛگُن یا پانہٕ تہِ گژھِ توفیٖق، ہر أکِس دِیِن خۄدا توفیٖق رٕژ کَتھ بوزنُک تہٕ رٕژ کَتھِ۔ أسۍ زَن نیرو ییٚتہِ، اَسہِ چھَنہٕ وَتھٕے معلوٗم شہر تام یِتھ کِہیٖنۍ، بہٕ فرض محل، یہِ چھُ فرض۔ اَسہِ چھُ ضروٗری پرٛژھُن وَتہِ پَکان کٲنٛسہِ، تَلہٕ سا شہر کوٚت تام چھِ وَتھ؟ وۄنۍ کٔمۍ ہٲو؟ یہِ ہٲو کَتھِ وَتھ۔ اگر یہِ کَتھ کَرو نا، وَتھ کَتہِ ہاوو؟ وَتھ کَتہِ لَبو؟ سورُے کینٛہہ چھُ۔ وَتھ لَبہِ پَتہٕ پانَے۔ وَتہِ نِش راوِ نہٕ کینٛہہ سُہ، یۄس کَتھ آسہِ اَصٕل۔ کَتھ گژھٮ۪س آسٕنۍ اَصٕل، کَتھ گژھٮ۪س آسٕنۍ سُہ، یُس کُنہِ اَندَس، کُنہِ مٔنزلَس منٛز پَکناوٮ۪س۔ باقٕے گوٚو یہِ کَتھ، یُس زَن کَتھ پالٕنۍ تہِ چھَنہٕ پَتہٕ سَہَل کَتھ کینٛہہ۔ یا کانٛہہ زَن کَتھ زَن بوزِ کانٛہہ، پَتہٕ چھُ سُہ پالٕنۍ بَڑٕ مُشکِل پٮ۪وان۔ یہِ چھُ لہذا کٔرِتھ اَکھ چیٖز یہِ کَتھ، یہِ کینٛژھا دُنیاہَس منٛز مےٚ ہسا بوٗز پانَس تہِ صحیح، رہبرِ کٲمِل گژھٮ۪س آسُن صحیح، یُس صحیح کَتھ وَنٮ۪س تہٕ پَتہٕ لَبہِ صحیح وَتھ۔ یِتُے چھُ مطلب۔ وآخر دعوانا أن الحمد لله رب العالمين۔ اَتھ پٮ۪ٹھ تھٲوِن اَسہِ تہِ قٲیِم تہٕ بیٚیہِ تہِ تھٲوِن پرٛٮ۪تھ کٲنٛسہِ قٲیِم، رٕژ کَتھ بوزنٕچ، رٕژ کَتھ کَرنٕچ، رٕتہِ وَتہِ پَکنُک، مگر ییٚلہِ وَتھ تہِ ہاوِ، تیٚلہِ ہاوٮ۪س کَتھٕے۔ اگر کانٛہہ دَپہِ، مےٚ ہسا چھُ یِتھ پٲٹھۍ نوٚوُے حِساب، وۄنۍ زَن چھِ کٲنٛسہِ شہر تام وَتھ تہِ دِژ، تٔمِس زَن پیٚیہِ نہٕ یہِ کَتھ تہِ مطلب کینٛہہ، مگر تَس زَن لٔج بۄچھِ اَڑٕ وَتہِ۔ تَس چھُ سُہ ہوٹلَس منٛز، چھُس نا اَژُن؟ ہوٹلہٕ وول کیٛاہ وَنہِ تَس تہٕ تَس کیٛاہ وَنہِ؟ وَتھ چھےٚ تٔمِس برابر توٚتٲنِتھ، مگر کَتھ کھیٛاوٮ۪س چاوٮ۪س نہٕ کینٛہہ۔ یُس چیٖز، سُہ چھُ دُنیاہَس منٛز کَتھٕے یٲژَن۔ کیٛازِ سٲنِس منٛز یُس کَتھِ دوٚپنم، کَتھِ چھا ژھٮ۪نے۔ پَتہٕ گوٚو یہِ کَتھ۔ اَکی ساتہٕ چھُنہٕ ہٮ۪کان گٔژھِتھ کینٛہہ، کَتھِ کَتھِ باوان کَتھ رابر، کَتھِ نیوٗس نیٚبرَے بوے اَندَر، کَتھِ ہٲونم وَتھ درمَنے۔ یہِ کینٛژھا تہِ کینٛژھا چھُ کَتھ، کَتھ گژھِ آسٕنۍ صحیح تہٕ مضبوٗط۔ خۄدا گژھٮ۪کھ اَتھ پَکناوُن، رسوٗلِ پاک صلی اللہ علیہ وسلم کوٚرُکھ نظام کھڑا، یوٗتاہ نظام کوٚرُکھ کھڑا، مگر کوٚرُکھ کَمہِ سۭتۍ؟ کَتھِ سۭتۍ۔ صحابن، اصحابن، یارن، تِمن کیٛاہ ووٚن تِمو؟ تِمو ووٚن تِمو کَتھ۔ کَتھ ییٚلہِ تِمن آیہِ سمجھس منٛز، چھےٚ کیٛاہ کَتھ؟ ییٚمہِ ساتہٕ أسۍ وۄنۍ کَتھِ وٕچھو، کَتھ کیٛاہ دٔلیٖل چھِ۔ اگر کَتھ أنٛزراوو، روزِ معاشرس تام ہیٚکہِ نہٕ کَتھ أنٛزرِتھٕے کانٛہہ اِنسان۔ کَتھ چھےٚ کیٛاہ؟ خۄداے چھُ پٮ۪ٹھٕ۔ تٔمۍ کیٛاہ ووٚن جبریٖل امیٖنَس؟ کَتھ۔ حضرت جبریٖل امیٖن آیہِ تہٕ رسوٗلِ پاکَن صلی اللہ علیہ وسلم، تِمو کیٛاہ کوٚر تَتہِ؟ تَتہِ تہِ ٲس کَتھٕے۔ لہذا کَتھ چھِ بٔڑ بار چیٖز اَکھ، کَتھِ ہُنٛد توفیٖق گژھِ خۄداے دیُن کَرنَس تہِ، وَرتاونَس تہِ۔ تہٕ یُتُے چھُ سوال، باقٕے چھُ یہِ کَتھ، یہِ چھُ سورُے دُنیا وَنُن پرٛٮ۪تھ کٲنٛسہِ، یہِ چھُ فٲنی، یہِ چھُ فٲنی، یہِ تہِ چھِ کَتھٕے۔ مگر یُس اَتھ پٮ۪ٹھ عمل کَرِ، سُہ کَرِ پَتہٕ، ہُہ دَپہِ، آ، اَصٕل، یہِ چھُ فنٲیی ہُنٛد بازر۔ یُتُے چھُ سوال، باقٕے چھُ خۄدا دِیِن توفیٖق اَسہِ اَصلِچ وَتہِ پَکنُک، اَصلِچ کَتھ پالنُک، پَکناونُک، باقٕے سورُے چھُ یِہوٚے۔ یہِ دُنیاہَس منٛز تہِ چھُ صرف کَتھٕے یٲژ۔